آمنت بالله، صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا. اللهم لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا عيبا إلا سترته. اللهم ارحم حالنا وارحم عيالنا واحفظ مالنا واستر عوراتنا وآمن روعاتنا يا أرحم الراحمين. اللهم ارحمهما كما ربياني صغيرا. اللهم ارحمهما كما ربياني صغيرا برحمتك يا أرحم الراحمين. بے شمار تعریف، تمہید، شکرانہٕ، سپاس اللہ تعالیٰ ہس کُن، ییٚمۍ اللہ تعالیٰ ہن أسۍ صحت سلامتی سان یتھ جمعہ پرنُک تہِ توفیق دیُت، یہِ خطبہٕ بوزنُک تہِ توفیق کوٚر عطا۔ اللہ تعالیٰ سوٗزِن پنٕنۍ بے شمار درود السلام، عظمت و رحمت حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِمن پروردگارن قرآن مقدس ڈٲلۍ سوٗز ہدایت ہٮ۪تھ کائنات کٮ۪ن لوٗکو خٲطرٕ، تمام بشرو خٲطرٕ، تمام انسانیت خٲطرٕ، نہ صرف عالم انسان، عالم جمادات، نباتات، حیوانات، یہِ دُنیا، تورُک دُنیا، امہِ خٲطرٕ ویژھنے کرنہٕ خٲطرٕ، وَش کرنہٕ خٲطرٕ، قیام بیان کرنہٕ خٲطرٕ، کہانیاں، بنی اسرائیل ہٕنٛدۍ واقعات، عبرت بیان کرنہٕ خٲطرٕ قرآن مقدس۔ یہِ اوس زِندٕ معجزٕ کِتاب۔ تِتھے پٲٹھۍ اتھ کِتابہِ ایمان، یِتھ پٲٹھۍ پٔتمٮ۪ن کِتابن پٮ۪ٹھ بنی اسرائیلن اوس مومنن ایمان، بنی اسرائیل کٮ۪ن مومنن یِتھ پٲٹھۍ ایمان اوس تِمن کِتابن پٮ۪ٹھ، تِمن پیغمبرن پٮ۪ٹھ، یتھ اُمتس چھُ ایمان قرآنس پٮ۪ٹھ، بیٚیہِ تِمن کِتابن پٮ۪ٹھ یِم یِمہٕ برونٛٹھ کِتاب آیہِ، نبی آیہِ، رسول آیہِ۔ آمنت بالله وملائكته وكتبه ورسله لا نفرق بين أحد من رسله وقالوا سمعنا وأطعنا غفرانك ربنا وإليك المصير۔ تِتھے پٲٹھۍ بیٚیہِ سمعنا، بوٗز، وأطعنا، مون یا رسول اللہ صلی اللہ علیہ وسلم۔ عمر بن عبدالعزیز علیہ الرحمہ سُنٛد قول علمہٕ کِس ضمنس اندر، من عبد الله بغير علم ما يفسد أكثر مما يصلح۔ یُس علمہٕ بغٲر عبادت کرِ، چھُ وزندار کتھ۔ وۄنۍ حضرت فاروق اعظم رضی اللہ سٕنٛدۍ رشتہٕ دارن، ییٚمِس عمر بن عبدالعزیز علیہ الرحمہ ونان ٲسۍ، تابعی۔ دپان، یُس علمہٕ بغٲر عبادت کرِ، سۄ چھِ اصلاح کھۄتہٕ زیادٕ خرٲبی کران۔ یُس علمہٕ ورٲے عبادت کرِ، زاننہٕ ورٲے عبادت کرِ، سُہ چھُ زیادٕ خرٲبی کران۔ سفیان بن عیینہ سُنٛد قول، یہِ تہِ اوس اکھ تابعی، سُہ اوس ونان، یہِ تہِ اوس اکھ محدث، أمۍ چھِ روایت تہِ کٔرمٕژ۔ سُہ اوس دپان، سٲنۍ علماء تہٕ بزرگ چھِ ونان، ییٚلہِ عٲلِم خراب گژھِ، ییٚلہِ عٲلِم خراب گژھِ، تٔمِس منٛز چھُ یہوٗدین ہٕنٛز مشابہت گژھان۔ خبر خطرناک کتھ چھِ یہِ۔ اگر یِم زٕے نۄقطہٕ أسۍ آز نِمو لیکھِتھ پانس سیٖنس منٛز، یُس عبادت کرِ علمہٕ ورٲے، سُہ چھُ اصلاح کھۄتہٕ زیادٕ خرٲبی کران۔ امہِ نِش درٛاو یہِ نۄقطہٕ کہِ أسۍ اگر عبادت کرو، پَیی آسہِ نہٕ، خبر یہِ عبادت کریا قبوٗل ذاتِ پاکہِ حضرت اللہ۔ أسۍ یِمو جمعہ پرنہِ، اَسہِ گژھِ یہِ گۄڈٕ جمعٕچ افٲدیت پتہ آسٕنۍ۔ أسۍ دِمو مٔشیٖدِ پونٛسہٕ، اَسہِ گژھِ اَمِچ افٲدیت پتہ آسٕنۍ۔ أسۍ کرو کٲنٛسہِ رُت خیر، اتھس کرو کٲنٛسہِ تھپھ غریٖبس، یہِ گژھِ آسٕنۍ پتہ، اتھ منٛز چھُ واریاہ میلن موٗجوٗد۔ اگر نہٕ یہِ پتہ ٲسٕس، تیٚلہِ سُہ دِتھ کٔرِتھ تہِ نہ دِنہٕ برابر۔ کیٛاہ چھِ کتھ؟ سفیان بن عیینہ ونان، ییٚلہِ عٲلِم خراب گژھِ، تٔمِس چھِ یہوٗدین ہُنٛد مشابہت گژھان۔ سُہ چھُ بظٲہِر عٲلِم، مگر اندر دل کا کھوٹا ہے، اس کو مشابہت یہودیوں کی پائی جاتی ہے۔ ییٚلہِ عٲبِد خراب گژھِ، عٲلمَسٕے یوت یُتھ تُہۍ کھٲلِو چیٚٹھۍ، عٲلِم گوٚو یُس زانن وول آسہِ، یُس وعظ پرِ، ییٚمِس علم آسن، سرٹیفکیٹ آسن، سندٕ آسن، ڈگری آسن، سُے گوٚو عٲلِم۔ أسۍ چھِ طالب علم، أسۍ چھِ ہیٚچھان، تُہۍ تہِ طالب علم، بہٕ تہِ طالب علم۔ عٲلِم چھُ بدل۔ اگر عٲبِد خراب گوٚو، عٲبِد گوٚو عبادت گُزار۔ چھُ قرآن کیٛاہ چھُ ہیٚچھناوان؟ اگر عٲبِد خراب گوٚو، تٔمِس منٛز چھِ عیٖسٲیین ہٕنٛز مشابہت گژھان۔ یُتھ نہٕ دَپٮ۪کھ، بہٕ چھُس عبادت واریاہ کران، یُتھ نہٕ عیٖسٲیین مشابہت گژھِ۔ کیٛازِ؟ یہوٗدۍ ٲسۍ، یِتھ پٲٹھۍ یہوٗدۍ ٲسۍ پننٮ۪ن شُرٮ۪ن پہچانان، یِتھے پٲٹھۍ ٲسۍ تِم حق تہِ پرٛزناوان، مگر قبوٗل کرنہٕ خٲطرٕ ٲسۍ نہٕ تِم تیار۔ یہوٗدۍ ٲسۍ یِتھ پٲٹھۍ پوٚز زانان، حق پرٛزناوان، یِتھ پٲٹھۍ تِمن پنُن شُر، پنُن نیٚچوٗ، کوٗر تگہِ پرٛزناوُن۔ یہوٗدۍ۔ کیٛازِ عٲبدن چھِنہ عیٖسٲیین ہٕنٛز مشابہت۔ یہوٗد ٲسۍ اولادن پرٛزناوان، تِتھے پٲٹھۍ حق پرٛزناوان، مگر قبوٗل کرنہٕ خٲطرٕ ٲسۍ نہٕ تیار تِم کینٛہہ۔ اور عیٖسٲیی عٲلِم تہٕ شریعت ورٲے بندگی کرُن، موجود ربِ کائنات سٕنٛز بندگی۔ تِم ٲسۍ بندگی، عبادت، عٲبِد کران، مگر بندگی ہُنٛد معیار ٲسٕکھ نہٕ وُنہِ پتہ کینٛہہ۔ تَمی چھِ اَسہِ لڑٲے، سلفیتٕچ لڑٲے اگر کشمیٖرس منٛز شروع گٔے، سُہ گوٚو دۄیو چیٖزو سۭتۍ، دۄیو چیٖزو سۭتۍ۔ گۄڈٕنیتھ اکھ نٔر تھوٚد تُلٕنۍ، بیٚیہِ زورٕ آمیٖن کرُن۔ یِم چھِ لۄکٕٹۍ سنت، سنت، سُہ سنت یُس رب العالمیٖنن ہیٚچھنوو جبریٖل، جبریٖلن ہیٚچھنوو محمد عربی علیہ السلام، محمد عربی علیہ السلامن ہیٚچھنوو ابو بکر رضی اللہ، ابو بکر صدیقن ہیٚچھنٲے صحابہ کبار، صحابو ہیٚچھنٲے تابعین، تبع تابعین، تِمو ہیٚچھنٲے مفسرین تہٕ محدثین۔ اور قیامت کِس صبحس تام ہیٚچھنو تِمو عبادت کِتھ پٲٹھۍ کریایہِ حضرت رب کائنات سٕنٛدِ حُکمہٕ سۭتۍ محمد عربی علیہ السلام۔ فاعلم أنه لا إله إلا الله۔ لا الہ الا اللہ گژھِ زانُن۔ امیُک معنی یوت نہٕ کینٛہہ، مفہوم یوت نہٕ کینٛہہ، امیُک طرائق گژھن زانٕنۍ، امِچ چاشنی گژھِ فکرِ ترٕنۍ، امیُک احساس گژھِ فکرِ ترُن، امیُک پروگرام گژھِ فکرِ ترُن۔ یہِ کیٛاہ چھُ یوٗت کلمہ یُس آدمس علیہ السلام پٮ۪ٹھن تا آخری پیغمبر دِنہٕ آو؟ گۄڈنِچ تعلیٖم یۄس تِمو کٔر، گۄڈنیُک طریٖقہٕ یُس تِمو ہوو، فاعلم أنه لا إله إلا الله۔ یہِ زٲنِو، مٲنِو، ادٕ کٔرِو پتہٕ عمل۔ اور یہِ ہیٚچھنایہِ اَسہِ قرآن، یہِ ہیٚچھنایہِ اَسہِ فرمانِ محمد رسول اللہ۔ یی چھُ علم۔ علم چھِ زٕے چیٖز۔ علم چھِ زٕے چیٖز۔ ساینس منٛز درٛاو نہٕ قرآن، گرامر درٛاو نہٕ ساینس منٛز، گرامر درٛاو قرآن منٛز، ساینس درٛاو قرآن منٛز، جمع تفریق درٛاو قرآن منٛز، تقسیٖم درٛاو قرآن منٛز، ضرب درٛاو قرآن منٛز۔ بہٕ دِمہٕ ہٲیِتھ، بہٕ دِمہٕ ہٲیِتھ، جمع باڈماس درٛاو قرآن منٛز، آجزم درٛاو قرآن منٛز، حصہٕ کشی درٛاے قرآن منٛز، وراثتُک معیار قرآنس منٛز، عقلہِ ہُنٛد فہم قرآنس منٛز، شعوٗر قرآنس منٛز، پٲکی قرآنس منٛز، یقیٖن قرآنس منٛز۔ بیٚیہِ حضرت محمد عربی علیہ السلام نِش۔ مگر پریارٹی، گۄڈنِچ پریارٹی قرآن، کلام اللہ۔ پرٛٮ۪تھ جمعس ٲسۍ خطبس منٛز نبی کائنات علیہ السلام پران، ألا فإن خير الكلام كلام الله۔ خبردار، ساروی کھۄتہٕ بہتریٖن کلامو منٛز کلام حضرت اللہ۔ وخير الهدي، امہِ پتہٕ ہدایت، طریٖقہٕ، ویژھناوُن، پروگرام، امہِ پتہٕ ٹیسٹ، محمد رسول اللہ۔ وخير الهدي هدي محمد صلى الله عليه وسلم۔ وشر الأمور محدثاتها۔ نبی کریم سُنٛد حدیث مبارک بخاریس منٛز، مسلمس منٛز، پرٛٮ۪تھ جمعہ، پرٛٮ۪تھ ہدایت، پرٛٮ۪تھ خطبہ نکاح، پرٛٮ۪تھ جنازٕ، پرٛٮ۪تھ کانٛہہ طریٖقہٕ، پرٛٮ۪تھ کانٛہہ مجلس، پرٛٮ۪تھ کانٛہہ کلام، پرٛٮ۪تھ کانٛہہ وعظ، پرٛٮ۪تھ کانٛہہ چیٖز اوس شروع گژھان خدایہِ سٕنٛدیو تعریٖفو سۭتۍ، حدیث درود مبارک سۭتۍ۔ امہِ پتہٕ اوس امی کلامہٕ سۭتۍ شروع گژھان۔ خبردار، کلامو منٛز کلام اللہ سُنٛد کلام، قرآن۔ ہدایتو منٛز ہدایت حضرت محمد عربی علیہ السلام۔ وشر الأمور محدثاتها۔ نٔو کتھ بدعت، نٔو کتھ چھِ بدعت۔ وكل محدثة بدعة، سۄ چھِ بدعت۔ وكل بدعة ضلالة، سۄ چھےٚ گمراہی۔ وۄنۍ کتہِ آو اتہِ حدیث رسول صلی اللہ علیہ وسلم پتہٕ بیٚیہِ کٲنٛسہِ ہُنٛد مٲنِو؟ ییٚلہِ صحابو سمجھ، 2.5 لچھ، 7 لچھ صحابو سمجھ یہِ دیٖن، از کُس ہیٚچھنایہِ وۄنۍ نوٚو دیٖن امہِ پتہٕ؟ بیٚیہِ کُس دیٖن چھُ ژےٚ نِش، ییٚمہِ دیٖنہٕ کِس بُنیادس پٮ۪ٹھ ژٕ پککھ؟ تمی دوٚپمَے، عٲبِد اگر ڈوٚل، تٔمِس گژھِ عیٖسٲیی ہٕنٛز مُشابت۔ از عبادت واریاہ، مگر مُشابت عیٖسٲیین ہٕنٛز، طریٖقہٕ عیٖسٲیین ہُنٛد، خانٛدر عیٖسٲیین ہٕنٛدۍ، تماشہٕ عیٖسٲیین ہٕنٛدۍ، وۄتھُن بِہُن عیٖسٲیین ہُنٛد۔ بیٚیہِ کیٛاہ گوٚژھُے ژےٚ اَمیُک حِساب آسُن؟ عبادت واریاہ، عمل واریاہ، نماز واریاہ، دیندٲری واریاہ۔ یہِ عبادت گُزار، مگر گریُک رہن سہن عیٖسٲیی، کرسچینٹی۔ وَن کُس مُسلمان لڑکہٕ ییٚمِس نہٕ کرسچن یِن مُشابت؟ کُس مُسلمان گرٕ یتھ گرس منٛز نہٕ خانٛدر عیٖسٲیین ہٕنٛدۍ خانٛدر، مغربی تہذیٖبٕکۍ خانٛدر؟ یی چھُ برابر۔ مُسلمان چھِ أسۍ، خانٛدر کرو، گٮ۪وُن ترٛاوو نہٕ أسۍ کینٛہہ، مٲنٛزِ رٲژ ترٛاوو نہٕ کینٛہہ، دمٲلۍ ترٛاوو نہٕ کینٛہہ۔ تو مسلمان ہے، تو امتی ہے، تو قرآن پڑھنے والا ہے۔ إنه لقرآن كريم۔ بلا شبہ، یہِ چھُ یقیناً باعزت قرآن پرن وول۔ في كتاب مكنون۔ یُس خاموش انقلاب انہِ، خاموش ریولوشن انہِ۔ کٲنٛسہِ صحابس گوٚو نہٕ اثر درویشن ہُنٛد۔ مکس منٛز اوس اکُے مُسلمان، حضرت علی رضی اللہ، بچو منٛز۔ بیٚیہِ ٲس لیڈیزو منٛز خدیجہ رضی اللہ، بیٚیہِ اوس ابو بکر رضی اللہ۔ یِتھے پٲٹھۍ ٲسۍ 26، 27، فاروق اعظم اوس 27ہِم نفر رضی اللہ۔ پتہٕ پیوٚو ہجرت ژلُن اڑٮ۪ن، أڑۍ ژٔلۍ مدینہ۔ پتہٕ کٔمۍ چیٖزن ہُنٛد ریولوشن، انقلاب کٔمۍ اوٚن؟ صرف قرآن، صرف قرآن۔ مٲتھرو اوٚن نہٕ انقلاب، جودگرو اوٚن نہٕ انقلاب، شٲعرو اوٚن نہٕ انقلاب، نظم والیو اوٚن نہٕ انقلاب۔ انقلاب اوٚن خداے سٕنٛدۍ کلامن، خداے سٕنٛدۍ قرآنن اوٚن انقلاب۔ کالٕکۍ ژوٗر بنے سٲد، کالٕکۍ کفن ژوٗر، کالٕے بدکٲری کرن وٲلۍ، کالٕکۍ شراب چٮ۪ون وٲلۍ، کالٕکۍ شرک کرن وٲلۍ، کالٕکۍ کفر کرن وٲلۍ۔ یِمو اوٚن ایمان با حضرت رب کائنات، با حضرت محمد عربی علیہ السلام۔ کیٛازِ چھُ قرآن؟ رب فرمان، بل هو قرآن مجيد۔ بڑِ شان وول قرآن، مجید، بوٚڑ عزت وول قرآن۔ رب چھُ پننِس کلامس پانے تعریف کران، دپان عزت وول قرآن، شان وول قرآن۔ امہِ قرآنُک قسم آو رب کائنات۔ الرحمن علم القرآن، خداین ہیٚچھنوو قرآن۔ وۄنۍ کۭژاہ گوٲہی گوٚیی رب کائنات سۭتۍ؟ مےٚ کیٛازِ نہٕ وایان قرآن؟ دُنیاہس منٛز کیٛازِ نہٕ جوان قرآن پران؟ قرآن پران کونہ مودُک؟ قرآن پران گوٚے نو سوٗر۔ قرآن پران گوٚو نو سوٗر۔ قرآن پٔرِتھ گژھِ پنُن ضمیٖر تبدیٖل گژھُن۔ قرآن پٔرِتھ گژھِ مغز تبدیٖل گژھُن۔ قرآن پٔرِتھ گژھن دُنیہٕکۍ سٲری تماشہٕ مشِنۍ۔ ییٚلہِ یہِ فِکرِ ترِ، فی لوح محفوظ، یہِ اوس پٮ۪ٹھ تہِ حفاظتس منٛز، یہِ چھُ بۄنہٕ تہِ حفاظتس منٛز۔ فی لوح محفوظ، جس کی حفاظت کی گئی۔ اتھ کلامس ہیوٚت خداین پانے ذمہٕ دٲری عطا۔ کٲفِر کیٛاہ ٲسۍ وَنان؟ وقال الذين كفروا لن نؤمن بهذا القرآن۔ تِم ٲسۍ اعلان کران، کٲفِر ٲسۍ، نافرمان ٲسۍ اعلان کران کہِ أسۍ مانو نہٕ قرآن، أسۍ مانو نہٕ یہِ کلام، اَسہِ چھُنہٕ وحیَس پٮ۪ٹھ بھروسَے۔ اَسہِ چھُنہٕ اَتھ کَتھِ پٮ۪ٹھ بھروسہٕ۔ حضرت محمد عربی علیہ السلام، یہِ چھُ وَنان، یہِ قرآن ووٚتھ خدایہِ تعالیٰ سٕنٛدِ طرفہٕ۔ یہِ چھُ وَنان، اگر یہِ وَنہِ ہا، یہِ قرآن چھُ مےٚ بنوومُت، اَتھ پٮ۪ٹھ کرہاو یقیٖن أسۍ، مگر یہِ چھُ وَنان، میون تہِ نہٕ کلام، یہِ کلام ترٛوو مےٚ رۄبن جبریٖل سٕنٛدِ ذٔریعہٕ میٲنِس دِلہِ مُبارکس پٮ۪ٹھ۔ تمی چھِنہٕ أسۍ مانان۔ یہِ چھُ وَنان، کُس تام آو، کَتہِ تام آو، یُس نہٕ وٕچھُے وٕچھُے کٲنٛسہِ۔ نبی کریم علیہ السلام اوس، ییٚلہِ قرآن اوس وسان، یِم ٲسۍ جبریٖلس سۭتۍ سۭتۍ قرآن تہِ زیٚوِ پران۔ اتھ منٛز اوس پتہٕ برونٛٹھ ہنا باسان جلدی۔ نبی کریم صلی اللہ علیہ وسلم اوس قرآن وسان، غنودگی ٲس طٲری گژھان، عٲرق اوس وسان۔ قرآن چھُ ترٛیٚیو سسٹمو منٛز، ترٛٮ۪ن طریٖقن منٛز چھُ قرآن ووٚتھمُت، ترٛٮ۪ن طریٖقن منٛز۔ اکھ طریٖقہٕ اوس وحی الجرس، گٲنٛٹٕچ آواز، گھنٹی ہٕنٛز آواز، ٹھنۍ ٹھنۍ ماچھ تُلرِ ییٚلہِ چھِ نیران، یۄس آواز چھِ تمہِ ساتہٕ گژھان، سۄے آواز ٲس نبی کائنات علیہ السلامس گوشے پاکن منٛز گژھان۔ ماچھ تُلرٮ۪ن ہٕنٛز آواز ٲس باسان۔ أتھۍ منٛز اوس جلدی کران پرنس محمد عربی علیہ السلام۔ یہِ خدا چھُ مےٚ ونان، بہٕ تھاوٕ یاد۔ ییٖژ ٲس تڑپ، وحیِچ ٲس تڑپ، بہٕ تھاوٕ یاد۔ رۄبِ کائناتن کوٚرُس اتھ پٮ۪ٹھ تہِ قرآن نٲزِل۔ زیٚوِ مُبارک، زبٲنہِ مُبارک تُلہٕ ترٛاوٕچ تہِ وُچھ رۄبِ کائناتن۔ لا تحرك به لسانك لتعجل به إن علينا جمعه وقرآنه فإذا قرأناه فاتبع قرآنه ثم إن علينا بيانه۔ سورہ قیامہ، 16، 17، 18 تہٕ 19، ژور آیتہٕ۔ اے محمد عربی علیہ السلام، اے میانہِ محبوبہ، وحی کہِ پرنس پٮ۪ٹھ متہٕ کر تہٕ جلدی یا رسول اللہ۔ وٕچھ کِتھ پٲٹھۍ کوٚر خدایَن بچاو۔ ییٚلہِ وحی ٲس وسان، نبی کریم صلی اللہ علیہ وسلم اوس وحی جبریلس سۭتۍ سۭتۍ پران۔ جبریل اوس بیان کران، یِتھ پٲٹھۍ کانٛہہ وۄستاد کٲنٛسہِ ونان چھُ، "پر سا"، پتہٕ چھُ پران بٔڑ سطر، ہُمِس چھُ مٔشِتھ گژھان، وۄنۍ چھُ اُستاد حرفہٕ پتہٕ حرفہٕ ونان۔ نبی کریم علیہ السلام اوس جبریلس برونٛٹھ کنہِ یہِ پرُن سورُے یژھان جبریلس سۭتی۔ اتھ منٛز اوس زبٲنۍ مُبارکس تُلہٕ ترٛاوس منٛز ہنا تیزی گژھان۔ رۄبن دوٚپنس، "لا تحرك به لسانك لتعجل به"، متہٕ حض کر تہٕ جلدی، متہٕ حض تُل تہٕ پنٕنۍ زبانہِ مُبارک تیز یا رسول اللہ۔ وٕچھِو خداے سُنٛد کوتاہ اوس ادب، کوتاہ اوس ٹوٹھ رۄبس محمد عربی علیہ السلام۔ یہِ چھُ وٕچھُن تدبر۔ لا تحرك، حرکت متہٕ کر تہٕ، تیزی متہٕ کر تہٕ، زبان مُبارک متہٕ تُل تہٕ تیز، میانہِ محبوب علیہ السلام، لتعجل به، تاکہِ ژٕ کرکھ جلدی یاد۔ ژٕ چھُکھ دپان بہٕ کرٕ ہا سورُے وحی پانے یاد، دستی کرٕ یاد، خبر پتہٕ ما ژلہِ قرآن۔ جبریل درٛاو، بہٕ کتہِ ژھانڈٕ یہِ کلام؟ اتہِ درٛاو اکھ مُراد۔ نبی کریم صلی اللہ علیہ وسلمس کۭژاہ تشنگی ٲس قرآن شریف بوزنٕچ۔ نبی کریم صلی اللہ علیہ وسلمس کوتاہ میچھر اوس لگان قرآن شریف یاد کرنس۔ یہِ گوٚو سُہ پیغمبر، کائناتُک امام، یُس اولینن تہِ سردار، آخرینن تہِ سردار۔ لا تحرک به لسانک، متہٕ تُل تہٕ پنٕنۍ زبان تیز، لتعجل به، تاکہ ژےٚ گژھی یہِ قرآن اکی ساتہٕ یاد۔ وۄنۍ دٔپِکھ ژٕ یاد کِتھ پٲٹھۍ گژھِ؟ رۄب فرمان، ان علینا جمعہ وقرآنہ۔ یہِ قرآن چٲنِس دِلہِ مُبارکس منٛز جمع کرُن، ژٕ پرناوُن، یہِ ترٛاو ژٕ یا رسول اللہ صلی اللہ علیہ وسلم پننِس خدایس پٮ۪ٹھ۔ یہ میرا کام ہے، میرا کلام ہے۔ ژٕ کیٛازِ چھُکھ تیزی کران؟ تُہۍ کیٛازِ چھِو پننِس پانس تکلیف دِوان؟ ژٕ مہٕ دِ پانس تکلیف۔ چٲنِس دِلس منٛز کرِ جمع قرآن پانے حضرت اللہ۔ یہِ چھُ بوٚڑ بارٕ اکھ فلسفہ۔ اتھ فلسفس برونٛٹھ کنہِ گوٚو ماند سورُے کمیونزم۔ اتھ فلسفس برونٛٹھ کنہِ گوٚو کائنات، مغربی تہذیبٕکۍ انکار کرن وٲلۍ، مغربی تہذیب مانن وٲلۍ، وہ ماند پڑ گئے۔ ہتا آو کتہِ یہِ قرآن؟ ہتا آو کِتھ پٲٹھۍ یہِ قرآن؟ یوٗت چھُ رۄب تھاوان محمد عربی علیہ السلامس، دپان چھُس ژٕ مت کر تہٕ تیزی پننہِ زبانہِ مُبارکس۔ جمع کرٕنۍ تہٕ یاد کرٕنۍ گٔے میٲنۍ، ژٕ پرناوُن گوٚکھ میٲنۍ خبر۔ نتہٕ ٲسۍ تِم ونان، یہِ چھُ کُس تام یمامُک۔ فَإِذَا قَرَأْنَاهُ فَاتَّبِعْ قُرْآنَهُ ثُمَّ إِنَّ عَلَيْنَا بَيَانَهُ۔ أسۍ آسو ژےٚ وحی کران، تُہۍ ٲسِو صرف بوزان۔ زبانہِ مُبارک تُلزِ نہٕ۔ بہٕ کرٕ ہا یاد۔ اگر کانٛہہ کِتاب خٲلی پرِ، امہِ سۭتۍ چھُ 10% یاد گژھان۔ اگر کانٛہہ زبٲنۍ پرِ، اکھ گوٚو وٕچھِنۍ کِتاب، یہِ وٕچھ کِتاب، وٕچھنی یوت، 10% یاد، اگر کنٹِنیو پرِ۔ اگر زیٚوِ سۭتۍ پرِ، 20% یاد، 20 تہٕ 20 گٔے 40، 60% گژھِ یاد بوزنہٕ سۭتۍ۔ اعمیٰ، نابینا، یُس ماجہِ شِکمہٕ منٛز اعمیٰ، تٔمِس کِتھ پٲٹھۍ قرآن پگاہ؟ نابیناہس کیازِ قرآن زیادٕ یاد؟ نابیناہس کیازِ قرآن دِلس پٮ۪ٹھ یاد گژھان؟ اسہِ گاشہِ والٮ۪ن کیازِ نہٕ قرآن زیادٕ یاد گژھان؟ دِلس تہٕ کنس چھُ پانہٕ ؤنۍ واٹھ۔ دِلس تہٕ کنس چھُ واٹھ۔ تمی چھُ رۄب ماجہِ شِکمس منٛز گۄڈٕ کن بناوان۔ یہِ چھُ بوٚڑ بارٕ خطبہ اکھ، خلقِ انسان لیٚچھمٕژ اکھ کِتاب اکھ، نواب صدیق حسن خان رحمۃ اللہ علیہ۔ زبردست کِتاب، زبردست کِتاب۔ تمی منٛز ووٚنمو یہِ نۄقطہٕ اکھ۔ تمی چھِ ماجہِ شِکمس منٛز گۄڈٕ کن بناوان حضرت رحمان۔ ژٕ بوز زیادٕ، کتھٕ کر کم۔ بوزُن چھُے فٲیدٕ۔ اگر نہٕ تجی کتھ کرُن، گۄناہس گژھکھ، ثواب بجایہِ کھسنے گۄناہ۔ ژٕ اگر بوزکھ غلط کتھ، ژل، بوٗزِتھ ژل، گۄناہ کھٔتی نہٕ۔ اگر زٲنِتھ مٲنِتھ بوزکھ، ژٕ ژل، ژٕ بچوکھ۔ اگر زیٚوِ رٕژ کتھ کرکھ، أتھۍ منٛز گٔیی چُغلِچ کتھ نیٖرِتھ، ژےٚ ژھُن سورُے پنُن پان تباہ کٔرِتھ۔ یا رسول اللہ صلی اللہ علیہ وسلم، اس کو سنا کرو، بوز پتہٕ پر۔ گۄڈٕ بوز پتہٕ پر۔ قرآن بوز پتہٕ پر۔ امیُک معنی، امیُک تفہیٖم، امیُک فہم و فراست چٲنِس دِلس تہٕ چانہِ عقلِ مبارکس سمجھاوُن چھُ چٲنِس پروردگار سٕنٛز کٲم۔ سورہ قیامہ چھُ سورُے قرآن۔ مسیلمہ کذاب اوس۔ تٔمۍ ووٚن اَکہِ دۄہ، عمرو بن العاص، سُہ اوس کٲفِر۔ عمرو بن عاص اوس کٲفِر۔ أمِس ووٚن یمامہٕ کٔمۍ کذابن، یہِ اوس یمامہ پٮ۪ٹھ، یمامُک روزن وول، ییٚمۍ دعویٰ کوٚر، بہٕ چھُس پیغمبر، نبی۔ یِہوٚے أمۍ اوٚن عمروَس ووٚنُن، اے عمرو، از کۄس وحیا گٔمٕژ چٲنِس، تُہنٛدِس نبیَس پٮ۪ٹھ نٲزِل؟ تُہُنٛد نبی گٔیاو، یہِ اوس کٲفِر پانہٕ تہِ، تُہُنٛد گٔیاو چانہِ علاقُک۔ عمرو اوس مکُک روزن وول، مگر اوس کٲفِر۔ ہُہ اوس نبی دعویٰ کران پانس۔ تٔمۍ ووٚن بیٚیِس کٲفرس مکِس، چٲنِس نبیَس کۄس وحیا ؤژھ از؟ دوٚپنس، آ، تٔمِس چھِ از وحی ؤژھمٕژ سورہ عصر۔ والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔ از چھِ تٔمِس ؤژھمٕژ وحی۔ یِم ٲسۍ صحابہٕ پران، اَسہِ تہِ بوٗز وحی۔ أسۍ ٲسۍ زانان قرآن عربی۔ دوٚپنَس، اچھا، مےٚ پٮ۪ٹھ تہِ چھِ وحی ؤژھمٕژ از، مےٚ پٮ۪ٹھ تہِ۔ ژےٚ نِش کیٛاہ چھِ وحی؟ تیٚلہِ سا بوزناو۔ أمۍ ووٚنُس، اَپزیرۍ داعی نبوتٕکۍ دعویٰ کرن وٲلۍ اَپزیرۍ، تِتھے پٲٹھۍ، یِتھ پٲٹھۍ مرزٕ قٲدیٲنۍ اَپزیور کذاب دعویٰ کرن وول، نبی دعویٰ کرن وول، ظِلہِ نبی دعویٰ کرن وول۔ یِتھے پٲٹھۍ اوس تمہِ دۄہ سُہ اَپزیور۔ دوٚپ، مےٚ تہِ چھِ وحی ؤژھمٕژ۔ دوٚپ، ژےٚ کیٛاہ وحی چھے؟ مےٚ ووٚنُے ژےٚ سورہ عصر، مےٚ پٔر تلاوت۔ دوٚپنَس، بوز، یا وبر، یا وبر، إنما أنت أذنان وصدر وسائرك حق ونقر۔ وٕچھتا کِژھ وحی چھِ؟ معنی، گۄڈٕ سمجھو ہۄمیُک معنی۔ والعصر، زمانُک قسم، دِگرُک قسم، نمازِ وسطُک قسم، تمہِ زمانُک قسم یتھ منٛز پیغمبر علیہ السلام، یہِ چھُ زمانُک قسم، وقتُک قسم، دِگرُک قسم۔ إن الإنسان، بے شک پٔزۍ پٲٹھۍ انسان، لفی خسر، تاونس منٛز، گاٹس منٛز، مصیبتس منٛز، خسارس منٛز۔ إلا الذين آمنوا، سوائے نہٕ تِم لوٗکھ خسار، تِم لوٗکھ نہٕ تاونس منٛز، تِم لوٗکھ نہٕ تباہ۔ وعملوا الصالحات، یِم نیک عمل کرن، رٕژ عمل کرن، جان عمل کرن، سنت مطٲبق عمل کرن، سۄے گٔے نیک عمل۔ إلا الذين آمنوا، یِمو ایمان اوٚن، وعملوا الصالحات، گۄڈٕ اوٚنُکھ ایمان باللہ، ایمان بالرسالت، ایمان بالآخرت، ایمان بالکتب، ایمان بالملائکہ، ایمان بالآخرت، ایمان بالخیر، ایمان بالشر، مرنس پٮ۪ٹھ ایمان، مرنہٕ پتہٕ زندٕ گژھنس پٮ۪ٹھ ایمان، عذابِ قبرس پٮ۪ٹھ ایمان، حشرس پٮ۪ٹھ ایمان۔ اسہِ ما چھُ ٲخرت پٮ۪ٹھ ایمان؟ أسۍ چھِ تمہِ نِش خٲلی۔ اسہِ ما چھُ قبرِ عذابس پٮ۪ٹھ ایمان؟ اگر قبرِ عذابس پٮ۪ٹھ ایمان آسہِ، تیٚلہِ گوٚژھ یہِ ونُن، شامن شۄنٛگنہٕ وِزِ کوٹھ آسہِ کُنہِ دۄہ قبرِ ہٕنٛدِس گلچس منٛز بٔرِتھ، پٮ۪ٹھٕ آسہِ میٚژ، انہِ گٔٹ، کیٚمۍ آسن، سرپھ آسن، بِچ آسن، ٹۄپہٕ دِنہٕ وٲلۍ، نکیر منکر آسن، سبز أچھ کٔرِتھ، نارٕ ریٚہہ کٔڑِتھ۔ یِمے پرٛژھنم سوال، مال آسٮ۪م نہٕ، شُرۍ آسنم نہٕ، کوٗر آسٮ۪م نہٕ، بچی آسم نہٕ، رۄپے آسم نہٕ۔ کفنٕکۍ لٹھٕ 2.5 میٖٹر، جواب دِنہٕ خٲطرٕ آسہِ نہٕ زبان چلان کینٛہہ۔ روحس آسہِ عذاب، روح آسہِ عذابس منٛز گرفتار۔ اگر عذابِ قبرس پٮ۪ٹھ ایمان آسہِ، تیٚلہِ کُس ترٛایہِ نماز؟ تیٚلہِ کُس کھیٚیہِ چُغلۍ؟ تیٚلہِ کُس ترٛایہِ صیام؟ تیٚلہِ کُس پرِ نہٕ قرآن؟ ہمارے پاس ایمان نہیں ہے۔ تمی چھِ أسۍ مُسلمان، مشابہت چھِ عیسٲیین ہُنٛد، عٲلمن۔ تمی چھِ أسۍ مُسلمان، نماز پران، عٲبد، مگر مشابہت چھِ نصرانین ہٕنٛز۔ أسۍ چھِ مُسلمان مغربی تہذیٖبٕکۍ، أسۍ چھِ مُسلمان عیسٲیی مِشنٕکۍ، أسۍ چھِ مُسلمان، أسۍ چھِ عٲبد، مگر نصرانین ہٕنٛدۍ پٲٹھۍ۔ یِم شُرٮ۪ن زیادٕ ٲسۍ پرٛزناوان، حق تہِ ٲسۍ پرٛزناوان، مگر قبوٗل کرنہٕ خٲطرٕ ٲسۍ نہٕ تیار۔ أسۍ چھِ خدایس توحیٖد سٲری مانان، کشمیٖرٕکۍ سٲری مُسلمان، مگر خدایس توحیٖدس پٮ۪ٹھ پابند تھاونہٕ خٲطرٕ چھِنہٕ کٲشِرۍ مُسلمان تیار کینٛہہ۔ شرک کتہِ کرِہن تِم؟ بدعت کتہِ کرہن؟ الا الذین آمنوا وعملوا الصالحات۔ ایمان أنِتھ، عملِ صالح، رٕژ عمل۔ وتواصوا بالحق وتواصوا بالصبر۔ حق، یِم کرن حق قبوٗل۔ میانیو مُسلمان دوستو، سُڑنِکیو، ماجو، بیٚنیو، کوریو، جوانو، ییٚمہِ اندٕ ونہِ کیو علاقہٕ کیو روزن والیو، ایمان سمجھو کیٛاہ گوٚو۔ یُتھ نہٕ ایمان سمجھو شُرٮ۪ن ہٕنٛدۍ پٲٹھۍ، قبوٗل کٔرِو نہٕ کینٛہہ۔ اسلام سمجھو شُرٮ۪ن ہٕنٛدۍ پٲٹھۍ، یِتھ پٲٹھۍ پنٕنۍ بچہِ چھِوکھ زانان، یِتھے پٲٹھۍ پرٛزنٲیِو، مگر ماننہٕ خٲطرٕ ٲسِو نہٕ تیار کینٛہہ۔ یہِ چھُ زبردست انتہٲیی، یُتھ نہٕ کِسرٕ تٔلۍ آب آسہِ۔ أمۍ ووٚننس، میٲنۍ واہیا وبر، معنی گوٚو، اے مینڈک، اے مینڈک، اے مان، اے مان، چٲنۍ کن، چون سیٖنہٕ ابھرا ہوا، یہِ چھُ نوٚنُے، یہِ چھُ دوٗری یِوان اَتھِ۔ دوٚپنس، وَن، کِس واہیا چھِ؟ مسیلمہ ووٚن، دوٚپنس، چٲنۍ واہے چھِ، مےٚ بوٗز سورہ عصر، وۄنۍ بوز میٲنۍ۔ اے مان، اے مان، چون ووٚتھمُت سیٖنہٕ، چون ابھرا سیٖنہ چھُ نوٚن نیران۔ یہِ ووٚتھُے مےٚ واہے۔ ہُہ کٲفِر عمرو ووٚتھُس، دوٚپنس، از گوٚو مےٚ چانہِ اپزیور آسنُک صحیح راے۔ از تام اوس مےٚ تہِ دٮ۪ماغ چکران، ظٲہِر ما آسہِ پوٚز، مگر ییٚلہِ ژےٚ واہے ؤنِتھ، اَمی واہے اَپُز زون، یَس یہِ واہے یوٗت، ییٚمیُک نہ ہوٚٹ چھُ تہٕ نہ چھُ لوٚٹ۔ اَتھ چھُ گۄڈَے پروردگارِ کریٖمن ووٚنمُت، رۄبِ کائناتن گۄڈَے ووٚنمُت، وَإِن كُنتُمْ فِي رَيْبٍ مِّمَّا نَزَّلْنَا عَلَىٰ عَبْدِنَا فَأْتُوا بِسُورَةٍ مِّن مِّثْلِهِ۔ تَلہ یُتھُے سوٗرہ أنِو، تَلہ یُتھُے قرآن أنِو، دُنیاہَس منٛز جِن تہٕ اِنس گٔژھِو جمع، قرآن ہیٚکِو نہٕ أنِتھ، قرآنَس ہیوٗ ہیٚکِو نہٕ کِتاب أنِتھ۔ ادیٖبن ہٕنٛز ادب پزر، مگر غلط۔ سیدنا ابو حنیفہ رحمۃ اللہ علیہ، سُہ اوس دپان، لوٗکو، یُتھ نہٕ فتوا دِیِو میٲنِس، بہٕ وَنہٕ گۄڈٕنیتھ کتھ تہٕ دِیِو فتوا۔ بہٕ چھُسو از اکھ فتوا دِوان، پگاہ چھُسو تتھ رجوع کران۔ امام مالک رحمۃ اللہ علیہ اوس ونان، لوٗکو، میٲنۍ تہٕ تُہنٛز کتھ ہیٚکہِ صحیح تہِ ٲسِتھ، مگر اتھ منٛز ہیٚکہِ غلط فہمی تہِ ٲسِتھ، اتھ منٛز ہیٚکہِ غلطی تہِ ٲسِتھ۔ الا صاحب القبر، بغیر یہِ صاحب قبر۔ اشارٕ ہووُن مدینس منٛز، ریاض الجنتس منٛز ہیوٚتُن درس دِوان، رسول رحمت علیہ السلام سٕنٛدِ قبرِ شریفس کُن ہووُن۔ الا صاحب القبر، ییٚمِس صاحب قبرس ورٲے چھُ دُنیاہس منٛز کٲنٛسہِ ہُنٛد کلام تہِ صحیح، مگر یِہُنٛدُے یوت کلام صحیح۔ بیٚیہِ چھُنہٕ دُنیاہس منٛز کٲنٛسہِ ہُنٛد کلام یتھ حتمی سٲری صحیح ونان۔ یہ ہو ہی نہیں سکتا۔ ایمان کیٛاہ گوٚو؟ کٲفِر کیٛاہ ٲسۍ؟ تِم ٲسۍ نہٕ وحی مانان، دَپان ٲسۍ، اَسہِ نہ سۭتۍ چھَنہٕ کانٛہہ لڑٲے، لڑٲے چھِ ژےٚ پٮ۪ٹھ صرف، ژٕ دَپان مےٚ چھُ کُس تام وحی سوزان، قرآن دِوان، ژٕ کِتاب قرآن وَنان، ژےٚ چھُے کُس تام ہیٚچھناوان۔ وٕچھِو، آزمٲیش کیٛاہ کٔر پروردگارن رسول رحمت علیہ السلامس، بیٚیہِ تِہنٛدٮ۪ن صحابن، ایماندارن۔ بنی قینقاع، زید بن لیث، یہِ اوس سُہ شخص اکھ، زید بن لیث، یہِ اوس سُہ شخص ییٚمِس سۭتۍ جنگ کوٚر حضرت فاروق رسول رحمت علیہ السلام۔ أمِس شخصس سۭتۍ کوٚر محمد عربی علیہ السلامن، فاروق اعظم رضی اللہ عنہ، جنگ۔ سوقس، بازرس منٛز کٔرٕکھ لڑٲے۔ مگر اکہِ دۄہ گٔے نبی کریم صلی اللہ علیہ وسلم سٕنٛز اوٗنٹِنۍ غٲب۔ اوٗنٹِنۍ رٲو۔ صحابہٕ چھِ سٲرسٕے ژھانڈان۔ ایمانس وٕچھِو، ایمانس وٕچھِو امتحان۔ اوٗنٹِنۍ گٔے غٲب نبی کائنات علیہ السلامس۔ یہ کافر تھے۔ ابن اسحاق دپان، ییٚلہِ دعوت ٲسۍ دِوان نبی کریم علیہ السلام، ہُم ٲسۍ اسُن تراوان، ٹھا ٹھا۔ پتہٕ ٲسِس ونان، ژٕ یُکُن اَسہِ بُلاوان چھُکھ، أسۍ چھِنہٕ سۄ بوزنٕے سۄ کتھ۔ أسۍ چھِنہٕ بوزنہٕ خٲطرٕ تیارٕے۔ اَسہِ چھُے کنن منٛز گوٚبیر۔ یہِ ٲسۍ ونان کٲفر۔ اسُن تراوان، بیٚیہِ ٲسۍ ونان، یہِ ژٕ اَسہِ کُن بُلاوان چھُکھ، أسۍ تھٲے محفوٗظ پننیو خۄدایو تمہِ نِش۔ پننیو ساس خۄدایو تھٲے أسۍ حفاظتس منٛز تمہِ چیٖزٕ نِش یُس ژٕ وحی ونان چھُکھ اَسہِ، مےٚ چھُ وحی وسان۔ بیٚیہِ چھِ دپان، اَسہِ چھُ کنن گۄبیر، أسۍ چھِنہٕ بوزنٕے چٲنۍ کتھ۔ یِتھ پٲٹھۍ أزکٮ۪ن مُسلمانن چھُ گۄبیر، قرآن چھِنہٕ بوزنہٕ خٲطرٕ تیار۔ نہ اوس ابو جہل زوٚر اوٚن تہٕ کوٚل، نہ اوس عاص بن وائل اوٚن زوٚر تہٕ کوٚل، نہ اوس شیبہ تہٕ عتیبہ زوٚر اوٚن تہٕ کوٚل۔ یِمن اوس گاش تہِ، بولان تہِ، بوزان تہِ، یِم ٲسۍ طاقتور تہِ، پونٛسہٕ وٲلۍ تہِ۔ یِمنٕے ووٚن رۄبن، صم بکم عمی فہم لا یرجعون۔ زٔرۍ، کٔلۍ، چٲرۍ۔ یِم چھِنہٕ رجوع کرن وٲلۍ۔ یُس نہٕ رُتِس کُن رجوع کرِ، سُے چھُ اوٚن، سُے چھُ زوٚر، سُے چھُ گوٚنٛگا۔ ییٚمِس گاش أچھن چھُنہٕ کینٛہہ، قرآن بوزُن تہٕ سمجھُن۔ عبداللہ بن مکتوم رضی اللہ، سُہ اوس گاشہٕ وول، تٔمِس اوس دِلچٮ۪ن أچھن گاش، دُنیہچٮ۪ن أچھن گاش۔ یہِ چھُنہٕ ایٖمانٕچ دٔلیٖل کینٛہہ۔ لوٚنٛگ آسُن چھُنہٕ ایٖمانٕچ دٔلیٖل کینٛہہ۔ دولت چھُنہٕ ایٖمانٕچ دٔلیٖل کینٛہہ۔ دٔلیٖل گوٚو ییٚمِس قرآن بوٗز تہٕ مونُن، وُچھُن تہٕ مونُن، بوزُن تہٕ مونُن۔ اگر کانٛہہ زوٚر آسہِ، سُہ لگہِ نہٕ اِمامتس۔ اگر اوٚن آسہِ، سُہ لگہِ اِمامتس۔ زوٚر کیٛازِ لگہِ نہٕ اِمامتس؟ اوٚن کیٛازِ لگہِ؟ یہِ چھُ ہۄتھ کتھِ جواب، ییٚلہِ نواب صٲبن ووٚن، کن چھُ خۄدا صٲب بناوان گۄڈٕ یٔڑ ماجہِ شِکمس منٛز۔ کن، کن۔ نتہٕ گوٚژھ ہارٹ بنُن، ہارٹ، دِل۔ اتھ پٮ۪ٹھ کرو وسیع کُنہِ ساتہٕ عٲلمانہٕ تقریر، انشاءاللہ۔ آما کھسہِ امامتس، غلطی گٔیس، پٔتۍ کِنۍ دِیس کانٛہہ فتح۔ اگر یہِ زوٚر اوس، گٔے نماز غلط۔ اگر یہِ اوٚن چھُ، زوٚر چھُنہٕ کینٛہہ، أمِس چھُ کن تیز، یہِ کرِ کریکشن أتنٕے۔ کنس تہِ یتھ فرق۔ یہِ چھُ دُنیہکٮ۪ن لوٗکن نِش واریاہو صم بکم عمی فہم لا یرجعون۔ یی ووٚن یِمو۔ رۄبن بنٲو اتھ وحی، قرآنٕچ تلاوت بنٲو، یِہنٛزٕ کتھٕ بناین، یِمو کتھٕ ونۍ۔ قلوبنا فی اکنۃ مما تدعونا الیہ۔ یتھ کُن ژٕ بُلاوان چھُکھ، أسۍ چھِنہٕ تتھ نِش گژھان، أسۍ چھِ تمہِ نِش محفوٗظ۔ فی آذاننا وقرا، سٲنۍ کن چھِ گوٚبۍ، أسۍ چھِنہٕ بوزنہٕ خٲطرٕ تیار۔ ومن بیننا وبینک حجاب۔ بیٚیہِ ووٚنُس، اسہِ تہٕ ژےٚ درمیان چھُ پردٕ۔ أسۍ چھِنہٕ قرآن ماننہٕ خٲطرٕ، أسۍ چھِ پردٕ، مانو نہٕ۔ یہِ ووٚن قرآن۔ فاعمل، ژٕ کر پانہٕ عمل، انا فاعلون، اسہِ ترٛاو پننِسٕے حالس پٮ۪ٹھ۔ یہِ ونان چھِ، ہے، یہِ ہسا چھُ قرآن، یہِ ہسا چھُ حدیث۔ دپان، ہے، تیٚلہِ اوسا سون مول پاگل؟ تیٚلہِ ٲسیا سٲنۍ بُزرگ بیوقوف؟ یی ووٚن یِمو، فاعمل، کر عمل اے محمد، ژٕ کر پننِس پٮ۪ٹھ عمل۔ انا فاعلون، أسۍ کرو پننِس پٮ۪ٹھ عمل۔ اسہِ مہ کر ژٕ ڈسٹرب، اسہِ مہ ہاو ژٕ قرآن۔ رۄبن وول بیٛاکھ، یِہنٛدِس کلامس بنووُن کلام، اکھ بنوو یہِ کِہیٖنۍ۔ بیٚیہِ یہِ کوٚرُن وحی خفی نبی کریم علیہ السلام سٕنٛدِ زبانہِ مبارکس پٮ۪ٹھ، یہِ تہِ گٔے وحی دِلہِ مبارکس۔ پتہٕ کوٚرُن وحی جلی تہِ نٲزِل۔ اتھ کلامس کوٚرُن وحی جلی نٲزِل۔ وَإِذَا قَرَأْتَ الْقُرْآنَ جَعَلْنَا بَيْنَكَ وَبَيْنَ الَّذِينَ لَا يُؤْمِنُونَ بِالْآخِرَةِ حِجَابًا مَسْتُورًا۔ ییٚلہِ حض ژٕ قرآن پران چھُکھ یا رسول اللہ صلی اللہ علیہ وسلم، یِم کتہِ بوزن؟ یِمن کوٚر اصلی مےٚ یِمن تٲیِل، یِمن چھُنہٕ ہدایتٕے مےٚ کرُن، یِم چھِ مےٚ گالٕنۍ نارس منٛز۔ ژےٚ پوٚرتھکھ، یِمو بوٗز، دوٚپ، ہے، اَسہِ چھُ گوٚبۍ، گوٚبۍ ٲسۍ نہٕ، مےٚ ٲسۍ کَن دِتمٕتۍ، گوٚبٮ۪ر لوگُکھ قرآنَس پٮ۪ٹھ، ژوٗرَن پٮ۪ٹھ نہٕ۔ یِتھ پٲٹھۍ أزِکۍ مُسلمان بانٛگ بوزنَس گوٚبٮ۪ر، قرآن بوزنَس گوٚبٮ۪ر، گٮ۪وُن بوزنَس نہٕ گوٚبٮ۪ر۔ زٮ۪و تُلنس گوٚبٮ۪ر، قرآن پرنس، دعا منٛگنس گوٚبٮ۪ر، ودن ودنس گوٚبٮ۪ر۔ مگر چُغلۍ کھٮ۪نس نہٕ زٮ۪و بیہوان، اپُز وننس نہٕ زٮ۪و بیہوان۔ گوٚبٮ۪ر گوٚژھ أتتھن آسٕنۍ، یہِ چھُس قرآنس منٛز۔ یی ونان رۄب۔ یہِ تس یِہُنٛد ونکھ یا رسول اللہ صلی اللہ علیہ وسلم، ژٕ چھُکھ قرآن پران، یِم چھی دپان مےٚ تھووُے آڑ یِمن، پرُکھ واز۔ وۄنۍ دِمہٕ بہٕ یِمن سُہ سزا۔ کانپٮ۪ن یِم، یِہِنٛدۍ کانپٮ۪ن، یِمن کُس سزا؟ یِمن کوٚر اَسہِ آب۔ وَإِذَا ذُكِرَ رَبُّكَ فِي الْقُرْآنِ وَحْدَهُ وَلَّوْا عَلَىٰ أَدْبَارِهِمْ نُفُورًا۔ ییٚلہِ کُنِس خۄداے سٕنٛز کتھ چھُکھ کران، یِمن چھِ نفرت گژھان۔ ییٚلہِ ژٕ توحیٖد چھُکھ ونان، یِمن چھِ نفرت گژھان چٲنۍ، یا رسول اللہ۔ کینٛہہ چھُنہٕ پرواے، چلو۔ اوٗنٹِنۍ ژھانٛڈان ژھانٛڈان چھَنہٕ اوٗنٹنی نٔنۍ۔ یِہوٚے زید، ییٚمِس سۭتۍ لڑٲے کریٛاے حضرت فاروق اعظم رضی اللہ۔ أمۍ ووٚن مُسلمانن، یِمن کٲفرن، ہے، مدیٖنس منٛز مُنافِقن، دوٚپُکھ، ہے، یہِ دپان مےٚ چھُ آسمانُک خۄدا شیٚچھ سوزان، أمِس نَے پَتہٕے پَنٕنۍ اوٗنٹِنۍ کَتہِ، أمِس گٔے ژور دۄہ ژھانٛڈان اوٗنٹِنۍ۔ مُسلمان یِم مُنافِق ٲسۍ، تِمو دوٚپ، او، مسالہٕ بَنیو، کَتھ بَنے، پیغمبر صٲبَس خلاف بَنیو مسالہٕ۔ یِہوٚے بوٗز محمد عربی علیہ السلام۔ ہے، ونان چھِ منافق، أمِس گٔے 4 دۄہ اوٗنٹنہِ غٲب گٔمتِس، أمِس چھَنہٕ پتہٕے اوٗنٹِنۍ کتہِ چھِ۔ بیٚیہِ چھُ دپان، مےٚ چھُ آسمان پٮ۪ٹھ خۄدا جبریٖلس سۭتۍ سوزان۔ ژٕ کیٛازِ کوٚرُتھ یوٗت ژھانٛڈنٕچ کوٗشِش؟ جبریٖل سوٗزی نے خۄدا، دٔپی نے، ہتو پیغمبر صٲبا، ژٕ کیٛازِ چھُکھ یوٗت محنت کران؟ مہ تمل، سُہ حظ چھُ فلٲنۍ جایہِ۔ کتھ چھِ صحیح بظٲہِر، مگر یہِ اوس نہٕ ایٖمانس اوس نہ یہِ کہوٹ۔ مسلمانن ما گژھِ گنڈٕ گنڈٕ؟ نہ، مسلمانن ما گژھِ اورٕ یور ایٖمانس خلل؟ نبی کریم علیہ السلام بوٗز، تِم آیہِ کھٔتۍ خطبہٕ ہیٚرِ پٮ۪ٹھ، اتی فرمووُکھ، إن قائلا قال يزعم محمد أنه يأتيه خبر السماء۔ لوٗکو، اکھ ونن وولا چھُ ونان، محمد ہسا چھُ دعویٰ کران، تٔمِس چھِ خبرٕ آسمان پٮ۪ٹھ یِوان۔ ولا يدري أين ناقته۔ مگر پنٕنۍ، یہِ چھس نہٕ خبرٕے، پنُن چھس نہٕ پتہٕے، پنٕنۍ اوٗنٹِنۍ کوٚت گٔیَس۔ وإني والله لا أعلم۔ بہٕ ہسا چھُسو ونان، آ، مےٚ چھنہٕ پتہ، واللہ، واللہ چھم نہٕ پتہ اوٗنٹِنۍ کوٚت گٔے۔ امہِ منٛز درٛاے واریاہ مسلہٕ مسٲیِل۔ مسلمانن دوٚپ یورے نبیَن، یہِ یِم ونان چھِ، تہِ چھُ پوٚز ونان۔ نبیَس چھو نہٕ خبر میٲنۍ اوٗنٹِنۍ کوٚت گٔے، بہٕ چھُس تٔمی ژھانڈان۔ وإني والله لا أعلم، بہٕ چھُسو نہٕ زانان واللہ۔ مسلمان بوٗزِن، یُتھ تِمن خدشہٕ گژھِ نبیَس چھِ پتہ اوٗنٹِنۍ کوٚت گٔے، تمی چھُس بہٕ تۄہہِ ہٮ۪تھ ژھانڈان، مےٚ چھو نہٕ پتہ اوٗنٹِنۍ۔ إلا ما علمتني الله، تیُتُے چھُس زانان، یہِ زانرایم ذاتِ پاکہِ حضرتِ اللہ۔ مسلمان گٔے خۄش، ایٖماندار گٔے خۄش۔ أتھۍ منٛز آیہِ غنوٗدگی طٲری بیرِ پٮ۪ٹھ۔ أتی جبریٖل آو۔ ییٚلہِ غنوٗدگی مۄکلے، چشمہ مبارک کھوجکھ، فرموکھ، وقد دلني الله عليها، فهي في هذا الشعب قد أجلستها شجرة برمامها۔ وۄنۍ ہا ووٚن مےٚ خۄدایَن، ییٚتھۍ پیٖرِ پٮ۪ٹھ ما ژھٲرِو وۄنۍ، سۄ ہا چھو فلٲنی جنگلس منٛز گاسہٕ کھٮ۪وان کھٮ۪وان بنٛد گٔمٕژ۔ تٔمِس چھُ پھسیومُت گُدوم نٲلیر کُلِس کُن۔ تٔمِس گٔے 3 دۄہ لمن، سۄ چھنہٕ کھولنہٕ یِوان۔ وۄنۍ گٔژھتو سۄ کھوٗلۍ تُہن تتہِ۔ منافق تہِ دوان، ہُم تہِ دوان۔ تتہِ ٲس اوٗنٹِنۍ لمن تتھ نٲلیر، تٔمِس ٲسۍ نشانہٕ تہٕ رُٹھ کھٔتمٕتۍ۔ نبی کائنات علیہ السلامس ووٚن خۄدایَن خطبہٕ ہیٚرِ پٮ۪ٹھ، امہِ برونٛٹھ ووٚننکھ مےٚ چھو نہٕ پتہ، یُتھ نہٕ علمِ غٲب صحیح کٔرِو، تیُتُے چھُم پتہ یہِ زانرایم ذاتِ پاکہِ حضرتِ اللہ جل شانہ و عز برہانہ۔ لہذا یہِ چھُ طریٖقہ کار قرآنِ کریم سمجھنُک۔ اللہ تعالیٰ دِیِن مےٚ تہٕ تۄہہِ بوٗزِتھ اتھ پٮ۪ٹھ عملہِ ہُنٛد توفیٖق۔ وآخر دعوانا أن الحمد لله رب العالمين۔